ییٚتہِ نَس چھِ بٲے زٕ، مُشتاق احمد تہٕ سٔنٛزۍ پورِ پٮ۪ٹھ، جاوید احمد چھِ واگوٗرا پٮ۪ٹھ۔ واگوٗرٕے حظ؟ بسم اللہ، سٹارٹ۔ وٕچھُن پَزِ کہِ 2 مِنٹ تہٕ 15 سیکنڈ چھِ۔ یَپٲرۍ ووت اَسہِ بیٚیہِ دۄن ہُنٛد، کیٛاہ چھِ وَنان، فوڈ یَپٲرۍ۔ یِتھ کٲٹھۍ زَن ہُپٲرۍ چھِ برٛدر تہٕ یَپٲرۍ چھِ برٛدر۔ 2 مِنٹ تہٕ 15 سیکنڈ بٲے قوٚزٕرٕکۍ، فاضل احمد چھُ أمِس ناو تہٕ أمۍ دِتۍ 2 مِنٹ تہٕ 15 سیکنڈ۔ بیٚیہِ برٛدرَن دِتۍ 3 مِنٹ تہٕ 8 سیکنڈ۔ مِنٹ کھنٛڈ ہیٚکِو تُہۍ پیٲرِتھ یا 2 مِنٹ تہِ اگر تُہۍ پیٲرِو، کیٛازِکہِ گرم چھُ تہٕ نیٖم گوٚژھ یہِ روزُن، تیٚلہِ لَگہِ کمپٹِشن۔ کوٗشِش چھِ بیسٹ کَرٕنۍ، کیٛازِکہِ ییٚتہِ نَس چھِ ہاوُن بڈگامہِ کٮ۪ن، بہٕ چھُس پانہٕ بڈگامہِ کُے، نٮ۪صٕف چھُس بہٕ سرینگرُک نٮ۪صٕف، کیٛازِ أسۍ چھِنہ یِوان منٛزَس، کرٛال پوٗر چھُ تقریٖباً یِوان بڈگٲمِس تہِ یُکنُے تہٕ سرینگرَس تہِ۔ ہاوُن چھِ، کیٛازِ اَمہِ پَتہٕ یِن سرینگرٕکۍ، تِہُنٛد رِکارڈ، مطلب تِم کِتھ کٲٹھۍ کیٛاہ کَرَن، پَتہٕ یِن پُلوامِکۍ تہِ حظ، پَتہٕ یِن کیٛاہ چھِ وَنان گاندربلٕکۍ۔ فُڈی گٔژھۍ یِنۍ میٛانہِ حِساب بڈگامکی۔ بٲے زٕ چھِ ییٚتہِ نَس، کٔژِم، پوٗنٛژِم تہٕ شیٚیِم، ہا؟ 1 مِنٹ۔ ناو تھاوو گۄڈٕ ایڈ کٔرِتھ، ناو وَنو پَتہٕ مٔنٛزۍ مٔنٛزۍ سۭتۍ۔ وَن سا گۄڈٕنیُک۔ تۄہہِ کیٛاہ چھُو؟ مُشتاق احمد۔ تُہۍ چھِو شیٚیِم، ہا؟ یا پوٗنٛژِم؟ مُشتاق احمد۔ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ سنزی پورہ۔ سنزی پورہ۔ پَتہٕ اورٕ گوٚو یا یورٕ گوٚو؟ تہٕ مےٚ وَتھِ۔ پَتہٕ نمبر؟ نہ، نمبر ہا؟ 05۔ 60059۔ تہٕ ییٚتہِ نَس گوٚو ٹایم۔ تۄہہِ ناو؟ جاوید احمد، ہا؟ واگوٗرا، ہا؟ نمبر؟ 59۔ پَکھ سا۔ لوٚت کر۔ ییٚتہِ نَس چھِ بٲے زٕ، مُشتاق احمد تہٕ سٔنٛزۍ پورِ پٮ۪ٹھ، جاوید احمد چھِ واگوٗرا پٮ۪ٹھ۔ واگوٗرٕے حظ؟ بسم اللہ، سٹارٹ۔ وٕچھُن پَزِ کہِ 2 مِنٹ تہٕ 15 سیکنڈ چھِ فاضل صٲبُن۔ تہٕ بیٛاکھ برٛدر چھِ کٔلِش پوٗر پٮ۪ٹھ، یعنی ڈار شکیٖل، 3 مِنٹ تہٕ 8 سیکنڈ۔ چٲرٕس اکھ۔ اکھ پلیٹ مۄکلیو۔ اکھ پلیٹ مۄکلیو مُشتاق احمدن تہٕ جاوید احمد، تقریٖباً جاوید احمدن تہِ مۄکلو۔ شاباش، شاباش۔ یی چھُ کَرُن، بوٗزتھا؟ کَرُن چھُ یی، مگر ہُپٲرۍ کَتہِ، سُہ چھُ تیٚلہِ پیٖکَس پٮ۪ٹھ پَکان وٕنکیٚس۔ 34 سیکنڈ گٔے، شاباش۔ تالیا، تالیا۔ تالیا۔ یَپٲرۍ تہِ چھِ برٛدر اَصٕل ٹراے کَران تہٕ وٕچھُن چھُ اَسہِ کہِ یہِ چھِ اینٛڈ تام گیم آسان، مگر 2 مِنٹ گٔے نہٕ وٕنہِ کینٛہہ، 2 مِنٹ تہٕ 15 سیکنڈ چھِ ٹارگیٹ۔ تیٚلہِ ما گژھِ فاضل صٲب، ما گژھِ تیٚلہِ آوُٹٕے أتھۍ سۭتۍ؟ تہِ حظ فاضل صٲب؟ فاضل صٲب چھُ اَسہِ وٕنکیٚس ویٹ کران، یہِ چھُ وٕچھان کہِ ویٖڈیوَس تام تھاوِ نہٕ یہِ کینٛہہ، یہِ تھاوِ نہٕ ویٖڈیوَس تام، نَتہٕ اوس یہِ وَنان شامسٕے کٔرۍ زِ اَپلوڈ۔ یہِ تھاوِ ییٚتھی، تھاوِ، یہِ وٕچھِ ییٚتھی، آن لاین وٕچھِ یہِ، آف لاین، آن لاین گوٚو شامَس۔ تہٕ 1 مِنٹ تہٕ 9 سیکنڈ گوٚو ہُپٲرۍ، ہیٚتِن زٕ پلیٹ مۄکلٕنۍ، وۄنۍ چھِ ہاف ژوٚٹ چھِ ٹوٹل۔ تہٕ یَپٲرۍ چھِ برٛدر بیٛاکھ۔ کَرُن چھُ کنٹِنیوٗ، سِویلو چھُ پوٗرٕ کَرُن، تیٚلہِ یی ییٚتنَس درٕج کرنہٕ۔ شاباش۔ ہا؟ ہے، بہٕ اگر کر ژٕ، وُنہِ گٔے 1:27۔ سُہ چھُ پکان ٹھیٖک۔ شاباش۔ ہے، وُنہِ ژےٚ چھِ ترٛیش تہِ بچیمٕژ سٲرٕے، شاباش۔ تھر تھر چھِ جٲری۔ کیٛازِکہِ ییٚتنَس میلی ژےٚ سٹیمنا اَمیُک، تھر تھر ور تھر گٔژھٕے ژےٚ غٲب گژھٕنۍ پتہٕ بڑٮ۪ن کمپٹِشنن منٛز۔ ۂسۍ چھِ یِم بناوٕنۍ انشاءاللہ کشمیٖری فوڈ چیلنج کہِ طرفہٕ۔ تی حظ؟ شاباش۔ 1 مِنٹ تہٕ 51 سیکنڈ۔ دٔچھنہِ اَتھٕ ٲسٕے چیٚنۍ تہٕ تھاوٕنۍ سہلٕے چھِ۔ اوکے، 1:56 منٛز۔ پَکھ سا، ژٕ روز ریڈی۔ فاضل صٲب گوٚو آوُٹ۔ نیر سا، گژھ آوُٹ، نیر سا۔ تہٕ یَپٲرۍ چھِ جاوید احمد چھِ یَپٲرۍ۔ نہ، ہُہ جاوید احمد اوس ہُہ۔ اے، یَتھ چھِنہ یی گژھان اُلٹہٕ۔ 56۔ جاوید احمد، ہا؟ تہٕ وٕچھُن چھُ اَسہِ مُشتاق احمد کیٛاہ کَرِ۔ وٕنکیٚس چھُ مُشتاق احمد لَڑان۔ تہٕ 3 مِنٹ تہٕ 8 سیکنڈ چھِ۔ أمِس چھِ وۄنۍ 3 مِنٹ 8 سیکنڈ، تَمہِ کَم چھُ أمِس کَرُن۔ فٔسٹ وِنرٕ نِش گوٚو یہِ آوُٹ۔ یُس ٹرافی ٲس، تَمیُک حقدار بَنہِ نہٕ یہِ کینٛہہ۔ دٔچھنہِ اَتھٕ ٲسۍزیو ترٛیش چٮ۪وان۔ تھاو وۄنۍ 2 مِنٹ تہٕ 17 سیکنڈ، ہا؟ یہِ چھِنہ پَتہٕ اَتٮ۪تھ مُشتی گژھان۔ گوٚوا؟ 2:41، ہاں؟ شاباش، چیٲرٕس اکھ۔ جاوید صٲبن پھُٹرو ریکارڈ۔ اگر یِہُنٛدُے یوت کمپٹِشن آسہِ ہا یِمن شٮ۪ن ہُنٛد تہٕ جاوید صٲبَس دِمہو أسۍ یہِ وٕنی، مگر پیارُن چھِ تہِ حظ۔ تہٕ یپٲرۍ چھِ بیٛاکھ بوے، أمۍ تہِ پھُٹرو دوٚیمِس منٛز ریکارڈ۔ فی الحال آو اَسہِ، گۄڈٕنیُک آو اَسہِ جاوید صٲب، فی الحال وَنو أسۍ۔ دوٚیِم آو اَسہِ، ناو مُشتاق احمد۔ مُشتاق احمد آو اَسہِ دوٚیِم تہٕ ترٛیٚیِم آو اَسہِ فی الحال فاضل صٲب۔ پَکھ سا، نیٖرِو سا۔ أمِس کوٗتاہ گوٚو؟ فاضل احمدس کوٗتاہ گوٚو؟